فرمان مےٚ چھُم از تامتھ یاد۔ دٮ۪دِ ہُنٛد دوٚپ فرمان مےٚ چھُم از تامتھ یاد۔ زٮ۪نہٕ چانے اَسہِ گٔے بتہٕ کم۔ سُے۔ ہم جس ماحول میں کافی ٹائم سے جی رہے ہیں، اس میں کوئی وجہ بن نہیں رہی تھی مسکرانے کی۔ نتہٕ سال کرُس یا صاحبس کینٛہہ پِلناو متیو۔ اَڑہاک ونُس، ڈیٚلویج منٛگُس، از نیاے پنُن أنٛزراو متیو۔ جینوَن چھُ مےٚ نِش سُے طنز نگار یُس پانس مذاق کرِ۔ کشمیر لائیو اسٹوڈیو میں آپ کا خوش آمدید۔ آج کی نشست بہت خوبصورت ہونے والی ہے، کیونکہ میں آج پبلکلی یہ بتانے جا رہا ہوں کہ کشمیر کے ایک جانے مانے شخص، جس کے متعلق ہمیں یہ اندیشہ تھا کہ وہ ہمیشہ اسٹوڈیو میں رہیں گے، وہ ریٹائر ہو گئے ہیں۔ میری مراد طلحہ جہانگیر سے ہے۔ طلحہ جہانگیر ایک جانے مانے براڈکاسٹر ہیں، نثر بھی لکھتے ہیں، نظم بھی لکھتے ہیں۔ أمۍ سُنٛد طنز چھُ آسان تٮ۪نٛگُل ہیوٗ، تہٕ أمۍ سُنٛد مِزاح چھُ آسان، أمۍ سۭتۍ چھُ وۄٹہٕ تُلان۔ تہٕ پٔتمہِ رٮ۪تہٕ کوٚر یِمو پَنُن ٹینیور مُکمل منسٹری آف براڈکاسٹنگ اینڈ انفارمیشنَس منٛز، دوٗردرشنَس منٛز تہِ کٔرٕکھ کٲم، تھٮ۪کٕنۍ لایق تَتہِ تہِ تہٕ ریڈیوَس منٛز تہِ۔ طلحہ صٲب، خوش آمدید تُہُنٛد۔ شُکریہ، نوازش عنایت کرم، مہربٲنی۔ تُہۍ تہِ گٔیوا رِٹایر؟ پانَس سۭتۍ چھُم نہٕ بیٚہان۔ مگر حقیٖقت چھِ یی کہِ بہٕ تہِ گوٚوُس رِٹایر۔ دراصل چھُ کانٛہہ تہِ مِشیٖن، سُہ چھُ خۄدا صٲبنٮ۪ن مِشیٖنن ہُنٛد نقل۔ کانٛہہ تہِ ورتاو چھُ تٔمۍ سٕے بناون وٲلِس کریٹر سُنٛدُے۔ رِٹایرمنٹ چھِ زندگی ہٕنٛز اکھ حقیٖقت۔ بالکل یِتھ پٲٹھۍ کہِ یہِ دُنیا بسٲیِتھ حظ چھُے ژےٚ نیرُن، یہِ ڈپارٹمنٹ ترٛاوُن تہٕ بدل ڈپارٹمنٹس منٛز گژھُن۔ یِہے چھُ پکوٕنۍ اکھ روایت اکھ، اور ایک اچھی روایت ہے جس کو پسند کیا جانا چاہیے۔ ایک وقت آتا ہے جہاں شاید ہمیں آرام کی ضرورت ہوتی ہے یا دوسرے کے لیے جگہ خالی کرنے کی ضرورت ہوتی ہے۔ ناظرین، بیسِکلی أسۍ چھِ دوست تہِ پانہٕ ؤنۍ، اس لیے گۄڈَے تھاوو ؤنِتھ، تۄہہِ ما باسِوٕ کَتھ کران کران ما درٛاے أسۍ رٕکھِ نٮ۪بر، تہِ نیرو نہٕ ویسے تہِ أسۍ کینٛہہ، مگر پٔتمٮ۪ن واریاہَن ؤرِین ہُنٛد یُس رِشتہٕ اَسہِ چھُ، تَتھ منٛز وُچھ مےٚ یہِ تہِ اَکھ بٮ۪مارا اَکھ۔ أمۍ سٕنٛز بٮ۪مٲرۍ ٲس أمۍ سٕنٛز کٲم۔ 2014 سہلاب آو تہٕ کھٔکھرِ پیوٚو یہِ کَڑُن سٹوڈیو منٛز۔ سہلاب اوس وٕنہِ، أسۍ ٲسۍ کوٗشِش کران کِتھ کٔنۍ کرو، کیٛاہ کرو، تہٕ یہِ کھوٚت، مطلب، سلیمان ٹینگس پٮ۪ٹھ تہٕ کوٚرُن براڈکاسٹنگ شروٗع۔ معاملات تیزی تہٕ دوریو سۄنہٕ مرگ ریڈیو سٹیشن کرنہِ قٲیِم۔ طلحہ صٲب، مےٚ وَن تہٕ حظ اَکھ کَتھ۔ یُس یہِ کامہِ ہُنٛد، یُس یہِ ؤرکوہلِک چھُ آسان، یہِ چھُ نعمت تہِ، یہِ چھُ ٹینشن تہِ۔ رِٹایرمنٹ پتہٕ چھُنہ تۄہہِ باسان اچانک صُبحٲے نِندرِ وۄتھان، اچھا، اچھا، مےٚ چھُ دوٗردرشن واتُن، مےٚ چھِ کٲم کَرٕنۍ؟ مےٚ اکھ گۄڈٕنیُک چیٖز باسیوم، yes, I did it. بہٕ اوسُس گامہٕ درٛامُت، مےٚ چھُ یاد، پھٮ۪رن اوس مےٚ نکھس پٮ۪ٹھ۔ وَنہٕ گامہٕ درٛاس، بسہِ کھوٚتُس۔ رفیق مسعودی صٲبن اوس مےٚ سُفٲرِش کٔرمٕژ، تٔمۍ اوس دیٛانومُت مےٚ پروگرام یوٗوانی منٛز۔ اچھا۔ اکتوبر 1983۔ اچھا۔ تَمی دۄہ پیٚیہِ سُفٲرِشہِ ہٕنٛز ضروٗرت۔ اچھا۔ 1983 تہٕ 2026، بہٕ تہِ درٛاس نہٕ پتہٕ اَتہِ کینٛہہ۔ شوق تہٕ کامہِ خٲطرٕ پزِ منہٕ ایٖماندار کہِ مےٚ حظ چھُ کینٛہہ کٲم کرٕنۍ، یہِ اوس مےٚ شوق۔ أمۍ شوقن دیُت نہٕ مےٚ سۄکھ کینٛہہ۔ بہٕ روٗدُس کران۔ نتیٖجہٕ درٛاو یہِ، یُس یہِ فنکار، اداکار چھُ آسان، یہِ چھُس بہٕ پننہِ خٲطرٕ ونان، بہٕ حظ درٛاس بیکل۔ مےٚ ٲسۍ وایان اَتھٕ لُکھ۔ اچھا۔ ظٲہِر پوٚپ حظ؟ بہٕ تہِ اوسُس کران۔ بہٕ اوسُس کھسان عزم۔ اچھا۔ بہٕ بنووہس لُکن۔ اچھا۔ گۄڈٕ گۄڈٕ دوٚپُکھ، یہِ چھُ مزاح نگار۔ اچھا۔ بہٕ چھُس آز تہِ وَنان، یہِ چھِ مےٚ ہانٛژ۔ اچھا۔ مزاح نگار وغٲر بہٕ چھُس نہٕ۔ مےٚ ووٚن لُکن ہمیشہِ سیوٚد یہِ مےٚ بوز، مےٚ وُچھ۔ اچھا۔ تۄہہِ کوٚروٕ تہِ مِس، مےٚ آو تہِ بوزنہٕ۔ سُہ گوٚو، وَتہِ چھُ پَکان نفر، حضرت کوٚت حض درٛاو؟ ساڑٕ کاہ بجے۔ ہے، مےٚ حض پرُژھ تُہۍ کوٚت درٛاو، ٹایم پرُژھُم۔ اچھا۔ أمِس چھُ گٲلۍ بِچارَس، یہِ چھُ پریشان، مگر تۄہہِ ترٛووُس اَسُن۔ اچھا۔ مےٚ کٔر یِژٕے یٲژ کٲم، مےٚ ووٚنمو تۄہہِ۔ اَسہِ کٔر عکٲسی، منظر کشی تِمن چیٖزن ہٕنٛز، تَتھ پٮ۪ٹھ اگر کٲنٛسہِ اَسُن آو تہٕ تِمو لیوٗکھ، یہِ حض چھُ مزاح نگار، شُکریہ، نوازش۔ جان بوٗجھ کر چھَنہٕ مےٚ کوٗشِش کٔرمٕژ، نہ حض مےٚ چھُ مزاح لیکھُن، مےٚ چھُ طنز کَرُن۔ روٗد طنز۔ پرٛٮ۪تھ کانٛہہ بَچہٕ چھُ أکِس ماحولَس منٛز بَنان۔ طنز ییٚلہِ میٲنۍ مٲج کَرِ ہے، طنز ییٚلہِ میون مول کَرِ ہے، تَتھ منٛز اوس علم آسان، نصیحت آسان، کاٹ آسان، پٲغام آسان، غصہٕ آسان، ہمدردی آسان۔ سُہ آسہِ مےٚ توٚرمُت، مےٚ تہِ کَرِ کَتھ تِتھَے پٲٹھۍ۔ بہٕ تہِ روٗدُس تی وَنان۔ تہٕ لُکو کوٚر ہمسٲیی، یہِ حض چھُ مزاح نگار، ظرافت لیکھان۔ ہُہ یہِ سیٖریَسلی وَنمو، میون چھُنہٕ دعویٰ یہِ کینٛہہ۔ مےٚ چھُ یاد پٮ۪وان، اَکہِ دۄہ شاید آسہِ یِہوٚے 2003 ہیوٗ آسہِ ہا کِنہٕ 4 ہیوٗ، پہلگام ٲس فنٛکشن اکھ۔ آ۔ تَمہِ دۄہ اوس کولیشن گورنمنٹ۔ چیف منسٹر اوس تَتھ فنٛکشن منٛز، تہٕ پَتہٕ اوسوٕ تۄہہِ سُہ مرحوٗم دوست غلام علی تُہُنٛد مجبوٗر صٲب۔ مجبوٗر صٲب اوس۔ سُہ اوسوٕ تۄہہِ برابر سنٛگ، یہِ اوس باسان نا، مطلب، جوٗرۍ ٲسۍ زبردست۔ پَتہٕ ییٚلہِ تۄہہِ ایکسپلین کوٚروٕ یہِ کولیشن گورنمنٹ آسان کیٛاہ چھِ۔ یاد چھُوا؟ تہٕ مےٚ چھِ واریاہ چیٖز چھِ یاد۔ مجبوٗر صٲبَس سۭتۍ گُزٲرۍ مےٚ 35 ؤری۔ 35 ؤرِین کوٚر زعفران زار کوٚر، ؤری پروگرام کٔرۍ، سٹیج شوز کٔرۍ، نفیٖس پٲٹھۍ کٔرۍ۔ اور تَتھ منٛز گٔے شاندار کینٛہہ کَتھٕ تہِ آسہٕ یِوان۔ بہٕ اوسُس پانہٕ پَتہٕ گژھان تِمَن۔ مےٚ چھُ یاد اَکہِ دۄہ کینٛژو ریڈیو کیو افسرو کوٚر، ہے، یِم کٔرِن حض، سوالن چھِم جواب دِوان، یِم کٔرِو حض فونس پٮ۪ٹھ۔ اچھا۔ حالانکہ مےٚ توٚر فِکرِ، تِمو کوٚر نہٕ یہِ نیک نیتی سان کینٛہہ۔ تِم ٲسۍ دراصل اَسہِ یَژھان امتحان ہیوٚن۔ اچھا۔ یا اَسہِ یَژھان، سٲری ٲسۍ نہٕ، ییٚمۍ یہِ تجویٖز دیُت، سُہ چھُ مےٚ دوست، ناو ہٮ۪مہٕ نہٕ تٔمۍ سُنٛد کینٛہہ، مگر اَصٕل اوس تٔمِس یہِ کہِ أسۍ وٕچھو یِم کیٛاہ کَرَن۔ تہٕ أمۍ حض کوٚر، وۄنۍ چھُ چلان پروگرام، اورٕ حض آو سوال۔ سوال آو، مسعود صٲب وارٕ سٔنۍزیو۔ سوال آو کہِ ثوبوٗت مرژٕوانٛگُن چھِ پیٖسنہٕ ورٲے، بِنا پیٖسے، مرچیں وہ مہنگی ہیں اور پاؤڈر جو اس کی ہے، سُہ چھُ سستہٕ۔ اچھا۔ یہِ چھُ ویسے انویسٹیگیشنُک مسلہٕ۔ اکنامک وٲلۍ چھِو نا، سوال چھُ یہِ کہِ ثوبوٗت مرژٕوانٛگُن چھُ درٛوگ، مگر اگر یُس پیوٗشمُت چھُ، سُہ چھُ سرٛوگ۔ تُہُنٛد یُس اکنامی وَنان چھِ، اکنامک چھُ وَنان کہِ یَتھ لیبر لوٚگ، سُہ تَتھ گژھِ ویلیو ایڈ۔ اوبویسلی درٛوگ گژھِ۔ سوال چھُ، یہِ ؤنۍ تو حض، یہِ کیٛاہ دٔلیٖل؟ تُہُنٛد طلحہ اوس مایکہِ پٮ۪ٹھ یِتھَے پٲٹھۍ، مِس حضرت کٲم کیٛاہ چھِو کران؟ یہِ چھُ فون چلان۔ دوٚپُن، بہٕ حض لیکچرر۔ مےٚ سوٗٹ لاگان، ٹاے لاگان۔ دوٚپُن، اہن حض۔ مےٚ دوٚپُس، تُہۍ حض درٛاو گرِ ٹاے ہن لٲگِتھ، سوٗٹ ہن لٲگِتھ، ٹھیٖک ٹھاک پٲٹھۍ۔ نیٚبرٕ گٔے تۄہہِ تھوڑا سا مُژُکری کنڈکٹرس سۭتۍ، لڑٲے گٔے، أمۍ ترٛٲے تۄہہِ ٹاس ژور۔ مےٚ وَن تہٕ حض، ییٚلہِ تُہۍ ٹاس ژور ؤتھِو، عزت ہُریووا کِنہٕ یہِ ووٚتھ؟ یاد گژھِ تھاوُن، یَتھ ٹاس ژور وَسان، تَتھ چھُنہٕ کھسان، تَتھ چھُ وَسان۔ تَتھ چھُ وَسان۔ چوٗنٛکہِ ثوبوٗت ییٚلہِ پیٖسنہٕ یی، سُہ چھُ تَمہِ ساتہٕ بَنان پَتہٕ سرٛوگ۔ اچھا۔ یہِ ووٚنمو کہِ یِژھٕ کَتھٕ آسہٕ کُنہِ ساتہٕ یِوان، تہٕ باسان نہ پَزی چھُ کیٛاہ تامَتھ، یا واریاہ چھِ کینٛہہ مقبوٗل پبلِکَس منٛز۔ نہ، یُس زَن ہُہ، تۄہہِ چھُوا یاد، یُس بہٕ کولیشن گورنمنٹَس پٮ۪ٹھ ییٚمہِ ساتہٕ زَن تۄہہِ وَنوٕ پانہٕ ؤنۍ، تُہۍ ٲسِو ایکسپلین کرنٕچ کوٗشِش کران، کیٛازِ کولیشنَس منٛز واریاہ بدلہٕ وَنہٕ بہٕ تۄہہِ اَکھ واقعہٕ پیوٚو مےٚ یاد۔ اَکہِ دۄہ حظ چھِ ییٚتہِ کولیشن حکوٗمت۔ اچھا۔ دۄن پارٹِیَن حظ چھِ، پارٹِیَن دۄن حظ چھِ حکوٗمت، تہٕ مےٚ چھُ کَرُن پروگرام زعفران زار، تہٕ بہٕ حظ گوٚوُس۔ تہٕ مجبوٗر صٲب چھُ برونٛہہ کَنہِ۔ أسۍ ٲسۍ منٛزٕ اوس اَکھ ادا اَکھ، بوزُم کیٛاہ، بہٕ وَنَے حکایت۔ بہٕ اوسُس زُٹھ لاگان تہٕ أمِس اوسُس حکایت وَنان، یُس زَن بُزرگَن ہُنٛد عادت اوس۔ دوٚپُن، اَہَن حظ وَن۔ مےٚ حظ بوزے اَکھ۔ دَپان کیٛاہ سا، یہِ اوس کھَر تہٕ خرگوش۔ یِمَن گٔے یارٕژ۔ کھَرَس تہٕ خرگوشَس گٔے یارٕژ۔ دوٚپُن، یہِ نہ حظ چھُنہٕ پاسِبلٕے۔ کھَرَس تہٕ خرگوشَس کَتہِ گژھِ یارٕژ؟ مےٚ دوٚپمَس، وٕچھ سا بیٹا، گۄڈٕ ٲسۍ کَتھِ سَنان، سیاستَس منٛز ہیٚکہِ کینٛہہ تہِ سَپدِتھ۔ دوٚپُن، اَہَن حظ، اَہَن حظ۔ تیٚلہِ حظ آسٮ۪کھ گٔمٕژ۔ وۄنۍ کیٛاہ حظ مسلہٕ کیٛاہ چھُ؟ مےٚ دوٚپمَس، مسلہٕ چھُ خرگوشَس چھُ پَتہ چھُ کھَر۔ مگر کھَرَس چھُنہٕ توٚرمُت وٕنہِ تہِ فِکرِ یہِ چھُ خرگوش۔ خرگوش۔ دوٚپُن، وَن تہٕ حظ مےٚ لاسٹَس ژٕ سِر۔ اگر کھَرَس پَے لٔج کہِ یہِ چھُ خرگوش، تیٚلہِ کیٛاہ حظ گژھِ مےٚ حکوٗمت پھٕٹہِ؟ اچھا۔ حکوٗمت گوٚو پروگرام۔ شامَس چھُ مےٚ حکوٗمتُک اَکھ مِنِسٹَر کَران فون۔ فون، اچھا۔ دوٚپُن، کَتھ حظ وٲژ، مگر یہِ وَن تہٕ اَسہِ دۄہَس منٛز کُس چھُ کھَر؟ وۄنۍ بوٗزِو میون جواب۔ مےٚ دوٚپُس، کینٛژھا حظ چھُ پانہٕ تہِ کران محنت۔ ییٚلہِ سورُے مے چھُ وَنُن۔ یہِ اوس سُہ زمانہٕ اکھ 20-25 ؤری برونٛہہ، کولیشن گورنمنٹ ٲس، یہِ پیوٚم اَتھ پٮ۪ٹھ تُہُنٛد یاد۔ دراصل وَنمو بہٕ آز، گوٚو منٛزٕ اکھ واقعہٕ اکھ، زندگی ہُنٛد اکھ اَپسیٹ آو میانہِ زندگی منٛز۔ سیٖریَس۔ مےٚ پیوٚو سیٖریَس علالتُک روٗدُم سامنہٕ۔ تَمہِ پَتہٕ بدلے کینٛہہ رُٹیٖنہٕ تہٕ تَمہِ پَتہٕ لیوٗکھُم نہٕ کینٛہہ یا پرٛزنٹیشن آس نہٕ برونٛہہ کُن کینٛہہ۔ تہٕ نَتہٕ چھِ یہِ اَکھ حقیٖقت اَکھ کہِ بہٕ ما آسہٕ ہا لیکھان۔ تُہٕنٛدِس یَتھ پلیٹ فارمَس پٮ۪ٹھ وَنہٕ بہٕ اَکھ ٹیٚٹھ حقیٖقت۔ مےٚ کوٚر نہٕ مذاق مذاق خٲطرٕ کینٛہہ۔ تَتھ ؤلِتھ، تَتھ منٛز اوس کیٛاہ تام آسان پِلہٕ ناوُن۔ سبسٹنس۔ سُہ اوس جنرل خٲطرٕ تہِ، سُہ اوس ذِمہٕ دارن ہٕنٛدِ خٲطرٕ تہِ، مگر بہٕ حظ دِمہٕ داد تَتھ وقتَس۔ تَمہِ وقتُک حُکُمران اوس، تَمہِ وقتُک عوام اوس، تَمہِ وقتُک بیروکریٹ اوس، پُلیٖس افسر اوس، جرنلسٹ اوس، تِمن حظ اوس برداشت۔ میں دعوے کے ساتھ کہہ رہا ہوں، مےٚ چھُ پتہ تُہۍ یژھِو بہٕ آس تۄہہِ ییٚتُن، بہٕ کرٕ طنز، بہٕ کرٕ مذاق، بہٕ کرٕ ظرافت، بہٕ انن سُہ 5-6 وُہُر پرون طلحہ جہانگیر بیٚیہِ فرنٹس پٮ۪ٹھ۔ مگر یقین کٔرِو کہِ آز چھُنہٕ سُہ پُلیٖس افسر، تٔمِس چھُنہٕ سُہ برداشت۔ أزیُک عوام چھُنہٕ طنز برداشت کرن وول کینٛہہ۔ أزیُک حُکمران، أزیُک کانٛہہ تہِ نفر، أسۍ چھِنہٕ کتھ بوزنہٕ خٲطرٕ تیار۔ ہماری برداشت ختم ہو چکی ہے۔ اتھ منٛز بیٚہمہٕ بہٕ مسعود صٲبس نصیحت کرنہِ، یہِ چھِ ہلاکت۔ اتہِ چھُ ڈیوٗژ لایق مےٚ۔ سو یہ بھی ایک وجہ بنی میری۔ میں نے کہا کہ علالت کا ایک عرصہ گزرا، پھر مجبور صاحب کی دوریاں رہیں، پھر میرا، لیکن میٹل ہے، کیا جا سکتا تھا، میں لکھ سکتا تھا، میں کر سکتا تھا۔ کافی حد تک ڈسکریج ہوا کہ نہیں، اب زمانے بدل چکے ہیں۔ حالانکہ حقیقت چھِ یہِ کہ یُس زن جو اس وقت کا دور ہے، جس میں اب کمیونیکیشنز کے زیادہ چینلز اویلیبل ہیں because of social media. آج کل جو سٹائر ہے، جو یہ پورا جونر ہے، وہ ایک فل فلیجڈ ورٹیکل کی حیثیت سے ابھر بھی آ گیا اور اپریشیٹ بھی ہو رہا ہے۔ طلحہ جہانگیر کی تلاش ایک ماموں سے، میرے مولانا معروف ندوی، اللہ انہیں جنت الفردوس عطا کرے، پروفیسر عربک میمنہ کالج تھے، ندوہ سے فارغ التحصیل تھے، عالم دین تھے اور عربی کے بہت اچھے استاد تھے۔ ان سے ایک فارسی کی ایک لائن سنی تھی کہ میری تمام سرگزشت کھوئے ہوؤں کی جستجو۔ میں صرف مذاق کرنے نہیں نکلا۔ یس۔ میں کام پر نکلا تھا۔ انسٹرومنٹ میں نے اس کو بنا لیا۔ ٹول ہے نا، کمیونیکیشن سٹائل ہے، اس میں کیا مسئلہ؟ وہ تھا، وہ آج بھی ہے۔ مجھے اس پر ناز ہے، یہ گمان نہ ہو کہ، حالانکہ میں اپنے گھر میں بتاؤں، خاندانی لوگ ہیں میرے، جن سے میرا تعلق ہے، وہ بڑے لوگ ہیں، بزرگ ہیں، عالم دین ہیں، علوم سے ان کا تعلق رہا ہے، مجھ سے ناراض تھے۔ میری ماں کو پسند نہیں تھا، رشتہ دار شاید آج بھی سامنے شاید اب میری داڑھی کا کچھ لحاظ کریں، پیچھے شاید طنز کرتے ہوں کہ، لیکن میں نے وہ کام جو کیا 83 سے لے کر آلموسٹ 19 تک، 2019 تک، میں نے لاسٹ والا سیریسلی جو میں نے لکھا اپنا مزاحیہ پروگرام فار ریڈیو، وہ تھا 31 دسمبر 2019۔ خوش ہوں۔ اس کے بعد کرٹنز فال ہو گئے۔ اس وقت یہاں خاموشی تھی، حالات مختلف تھے۔ تو تھوڑا سا بیک ڈراپ آپ کو بتا دوں، اس میں بہت نہ کرفیو تھا، نہ کال تھی، لیکن سب بند تھا۔ ایسے میں 31 دسمبر کرنا، وہ بھی ہیومرس، لیکن اللہ کا کرم، جن لوگوں نے اس پر پھر تبصرہ کیا، کہا کمال ہے۔ طنز بھی، مذاق بھی، وقت کی بات بھی، کیسے کیا آپ نے؟ مگر یہی ہے حقیقت۔ اب آپ نے جو کہا کہ اس وقت، تو میری ہی ایک ڈیفینیشن ہے۔ میری ڈیفینیشن ہے ہیومر کے بارے میں۔ امتیاز یا کیا نام تھا انہوں، امتیاز بخش یا کیا بخش تھے، انڈین ایکسپریس۔ ہاں، امتیاز بخشی، وہ گر گئے پھسل کے تو۔ انہوں نے میرا انٹرویو کیا 89 میں۔ 89 میں؟ اچھا۔ انڈین ایکسپریس میں وہ چھپا۔ اچھا۔ تو اس میں میں نے کہا تھا کہ جہاں پہ ٹریجڈی، جہاں پہ آپ کی سیریسنس ختم ہوتی ہے، انتہا کو پہنچتی ہے، ختم نہیں ہوتی، انتہا کو پہنچتی ہے، اس جگہ سے شروع ہوتا ہے ہیومر۔ ہیومر۔ اور کہ جب آپ بہت زیادہ دباتے ہیں نا، جو باہر آئے گا، وہ ہیومر آئے گا۔ وہ ہیومر آئے گا۔ میں آپ کی خدمت میں ایک بات عرض کرنا چاہوں گا، دوست اپنی جگہ، لیکن ہم جس ماحول میں کافی ٹائم سے جی رہے ہیں، اس میں کوئی وجہ بن نہیں رہی تھی مسکرانے کی۔ ہنسنا میلوں دور تھا۔ تتھ ماحولس منٛز ییٚلہِ یہِ تُہُنٛد پروگرام اوس یِوان، زعفران زار، سُہ اوس ٹایم کٔڑِتھ پٮ۪وان وٕچھُن، تاکہِ کم سے کم اَکہِ لَٹہِ وٕچھِ ہاو، اَکہِ لَٹہِ اَسہٕ ہاو، تاکہِ یِم مسلز یِم زَن چھِ نا، مطلب، ہنسنا انسان کے وجود کے لیے بہت ضروری ہے۔ اور اَسہِ اوس نہٕ وجہٕے کانٛہہ۔ میں آپ کو بتاؤں۔ تو اس لیے وہ بڑا امپارٹنٹ کنٹریبیوشن رہا ہے۔ تُہۍ چھِو مےٚ گواہ، میانہِ زندگی ہٕنٛدۍ اِکوَٹہٕ روٗدۍ۔ مےٚ پٮ۪ٹھ کَرِ عجیٖب یٲری خۄدا صٲبَن۔ تَس اوس مےٚ پکناوُن بہٕ شاید۔ ویسے تہِ چھُ مےٚ concept about life, my faith, میرا ایمان۔ آپ مجھے کنونس کیجیے، ابھی تک تو کسی نے نہیں کیا۔ اگر کر لو تو میں رائے بدلوں گا، میں ضد نہیں کروں گا، لیکن فی الحال میرا عقیدہ، میرا ایمان یہی ہے کہ أسۍ چھِ اَکہِ کمپنی منٛز بناونہٕ آمٕتۍ۔ کمپنی وول یۄس تُہۍ کریٹر ونان چھِو، تٔمۍ چھِ مےٚ پروگرامنگ کٔرمٕژ۔ پتہٕ ترٛوونس بازر، سُہ چھُ مےٚ ہٮ۪وان کٲم۔ خدا نے مجھے استعمال کیا، جو کام اسے مجھ سے لینا تھا، مجھے ویسا ہی بنایا اور مجھ سے کام لیتا رہا۔ یہ میرا عقیدہ ہے، کیونکہ اس کی مرضی کے بغیر میرا ایک پاؤں نہیں اٹھ سکتا۔ چانس ہی نہیں ہے ممکن۔ اب جو ہوتا گیا، جو برا ہوا، وہ میری بدنیتی سے ہوا، میرے غلط اعمال سے ہوا، لیکن اگر کچھ اچھا ہوا تو بغیر خدا کی مرضی تو ہوا نہیں۔ ٹھیک ہے، امہِ عقیدٕ پتہٕ ونمو بہٕ تۄہہِ عجیب۔ تۄہہِ کوٚروٕ ذِکر ہے، مےٚ حظ کوٚر سہلابس سُہ۔ میلیا دوٚیمِس جرنلسٹس موقعہٕ، فی الحال چھُس پرٛارُن۔ اگر وۄنۍ یہِ کانٛہہ پھُٹراوِ نہٕ یہِ ریکارڈ۔ 55 ؤری چھِ مِنِمم۔ کیٛازِ یُس زَن أسۍ چھِ روزان 55 ؤری۔ تٔمِس تہِ وَنہِ ژےٚ ہیوٗ جرنلسٹ پَتہٕ، دوٚپُس، ہے، بَڑٕ اَصٕل کوٚرُتھ۔ اصلی کریو نا یہِ تَمہِ دۄہ تلہس۔ یس۔ مجھے کہاں پتا تھا سیلاب آئے گا؟ نہیں۔ مجھے رکھا گیا وہاں، اس دن میری ڈیوٹی لگی۔ تو خدا مجھ سے کام کروا رہا تھا۔ دوسری بات، منسٹری آف کلچر کو بالتل میں FM studio چالو کرنا ہے لائیو۔ انہوں نے ان کو لکھا کہ کوئی لائق سا کوئی پروگرام افسر دے دو۔ انہوں نے میرا نام دیا۔ اب تو وہ چل رہا ہے، وہ دوبارہ شروع کرنے والا پروڈیوسر تو آئے گا نہیں۔ بالکل نہیں۔ مجھے ہی کرنا تھا۔ اوبویسلی۔ میں نے کہا، 80s میں میں ریڈیو آیا، اور یہ وہ دور ہے، 80s، 90s، پھر 20 کا کچھ عرصہ، یہ 10-30 سال مانتے ہیں ہم کہ یہ نارمل نہیں تھے۔ تو اس میں آپ نے اعتراف کیا، جس چیز کی اور چیزوں کے علاوہ ضرورت تھی، تو اس میں لافٹر بھی تھا۔ بہت ضروری۔ تو جو میں نے امتیاز کا میں نے آپ کو کہا، اس نے لکھا ہی تھا laughter therapy. Yes, it is a therapy. اور آپ کو پتہ ہے، یہ صرف آپ نہیں کہہ رہے، میرے امتیاز صاحب نے نہیں کہا۔ اسی دور میں 94 میں میں نے انٹرویو دیا دلی میں۔ وہاں کشمیری ایکسپرٹ ایک لیڈی تھی، میڈم اگروال۔ اس نے مجھ سے عجیب سوال کیا۔ وہ پہلے سنتی رہی۔ وہاں چیئرمین تھے سٹاف سلیکشن کمیشن کے، دوسرے ممبرز تھے، وہ بات کرتے رہے۔ لیکن یہ میم نے کہا، "تُہۍ چھِو زعفران زار کران؟" مےٚ سا اہن حظ۔ "تُہۍ چھِو بڑٕ تتہِ پاپُلر؟" مےٚ سا اہن حظ۔ مےٚ دیُت یِہوٚے جواب تِمن، مےٚ دوٚپُس، "وٕنکیٚنس حظ چھِ تتہِ لُکن امِچ ضروٗرت۔" ضروٗرت۔ اسماعیل آشنوہن اوس نا سُہ دارِ بر مٕژرِتھ وٕچھان وٲنٛسا مہ گٔے سانٮ۪ن لرٮ۪ن۔ دارِ بر مٕژرِتھ وٕچھان وٲنٛسا مہ گٔے سانٮ۪ن لرٮ۪ن، زانٛہہ گژھکھ نا دردٕ گامچہِ بونہِ ہُنٛد بٲتھا کنن۔ اس وقت وہ تو یہ پیریڈ مجھے ملا۔ اور اللہ کا کرم دیکھیے، مےٚ چھَنہٕ وۄنۍ ہیوٗمر کرنٕچ ضروٗرتٕے۔ ترٛےٚ لڑکہٕ چھِ کران میون۔ میرا لکھا ہوا یا میری آواز چلا رہے ہیں، میں بھی زندہ ہوں، وہ بھی کما رہے ہیں۔ اچھی بات ہے۔ اچھی بات ہے۔ اچھی بات ہے۔ کر ہی رہے ہیں۔ اور نئے لڑکے، ان کو سوشل میڈیا پر دیکھ رہا ہوں، تھوڑی سی ٹریننگ کی ضرورت ہے۔ اچھے فنکار ہیں، اچھے فنکار بن سکتے ہیں۔ تو وہ چل رہا ہے۔ میرا دور گیا، میں نے وہی کہا، ریٹائرمنٹ ہوتی ہی دوسرے کو جگہ دینے کے لیے ہے۔ اور میں نے بہت پہلے لوگوں سے کہا، یہ اپنا کام سنبھالیے، میں خوش ہوں، جتنا کیا ٹھیک۔ نہ، مگر اکھ چیٖز پرٛژھٕ ہا بہٕ تۄہہِ، مطلب، یُس یہِ طنز و مزاح لیکھنُک، سٹائر لیکھنُک، ییٚمِس زَن سُہ آسہِ نا سُہ سونٛچ، تٔمِس اگر وَنو پَتہٕ سیٖریَس معاملاتَن پٮ۪ٹھ تہِ کَتھ کَرٕنۍ، تٔمِس ما چھِ یِم زٕ کَمپارٹمٮ۪نٛٹ اورٕ یورٕ أکِس اَتھ پٮ۪ٹھ چھُ مےٚ تۄہہِ نِش اوور آل مُختٔلِف راے۔ اگر تُہۍ مےٚ پرٛژھِو بہتریٖن سنجیٖدٕ، ساروی کھۄتہٕ زیادٕ سنجیٖدٕ کُس حظ چھُ؟ جینوَن ہیوٗمرِسٹ۔ یہ میری ڈیفینیشن ہے۔ یُس پوٚز جینوَنلی سٹایرسٹ چھُ، سُہ چھُ ساروی کھۄتہٕ سنجیٖدٕ۔ سُہ چھُ ساروی کھۄتہٕ زیادٕ سیٖریَس۔ آو سمجھ؟ وۄنۍ چھُ مسلہٕ لیکھنُک۔ بہٕ چھُس کران کمنٹری، سہلاب چھُ چلان۔ ہماری ڈیوٹی افسر ہیں ڈاکٹر شبنم اشائی صاحبہ، میرے ساتھ ہیں غلام حسن غمگین صاحب، اور بھی دوست ہیں، انجینئرز ہیں۔ ڈیوٹی افسر آیا، اس نے مجھے سلپ دی جو مجھے سمجھ میں نہیں آئی، چونکہ لائیو تھا تو میں نے سمپل اناؤنسمنٹ دے دی۔ میں، ڈیوٹی افسر، آپ یہ خود ہمیں سنائیے کیا ہے۔ جی، یہ بڈگام کے کسی گاؤں سے ہے، ہمارے بزرگ گھر کے، وہ کل سے 2 دن سے آپ کو سن رہے ہیں ہیلپ لائن، اور آج اس وقت ان کا ہارٹ اٹیک ہو گیا، وہ مر گئے۔ مائک پر کون ہے؟ طلحہ جہانگیر، تین دہائیوں کا مزاح نگار، طنز نگار، سٹائرسٹ، ایکٹر۔ اب جواب سنیے۔ بس اللہ انہیں غریق رحمت کرے۔ کیا کریں؟ ہم ہیں جو آپ کی فرمائش پر گانے سناتے ہیں، ہم ہیں جو آپ کو ہنسانے کے لیے لطیفے سناتے ہیں، مگر آج باہر سے کچھ خبریں ایسی آ رہی ہیں، دیں گے وہی جو پائیں گے اس جہاں سے ہم۔ جن کے دل کمزور ہیں، معذرت کے ساتھ آپ ریڈیو نہ سنیں، حالات اچھے نہیں ہیں۔ لوگ روئے۔ طنز نگار بذات خود اس بات کا، کیوں، لیکن پہلے آپ نے یہ جینوینٹی اس کی دیکھنی ہوگی۔ ایک رٮ۪سہٕ کڑن وول، اکھ بدرد ونن وول، تمہِ آیہِ ہِجو کرن وول، that is a different story. That is a different story. That is a different story. بہٕ چھُس نہٕ تَمیُک تذکرٕ کران کینٛہہ۔ ٹھیٖک۔ ییٚتٮ۪ن جینوَن مزاح نگار آسہِ، ظرافت نگار آسہِ، چوٗنٛکہِ یہِ چھُ تیٚلی ہٮ۪کان تۄہہِ تَتھ لیولہِ تام اَسنٲیِتھ، ییٚلہِ أمِس پتہ چھُ چٲنۍ سیٖریَس رگ کیٛاہ چھِ۔ یہ وہیں پہ چوٹ کرتا ہے۔ تو میں نے لکھا آج کی بات، شہر بین، مجھے یاد ہے حضور، لیکن داد دینی چاہیے پبلک کو، ریڈیو کے لسنر کو، ٹیلی ویژن کے ویور کو۔ میں نے پہلے ہی عرض کیا کہ ان کا بنایا ہوا ہوں، جو کچھ ہوں، اچھا برا، آپ کو پسند ہوں نہیں ہوں، کچھ نہیں، یہ ان کو بتائیے۔ تالیاں وہ بجا رہے تھے یا بتا وہ رہے تھے۔ میں ان کے ایکسپیکٹیشنز پر اترنے کی کوشش کر رہا تھا۔ تو ان کا دیا ہوا ہے کہ جب میں لکھتا تھا 8:30 صبح، ریڈیو پر پروگرام جاتا تھا زعفران زار، جس میں میں کامیڈی کرتا تھا، طنز کرتا تھا۔ 7 بجے شام شہر بین۔ جب مظفر حسین بیگ نے پہلی بار زیرو ڈیفیسٹ کہا بجٹ کو، مسعود حسین صاحب وہاں تھے، میں بھی تھا۔ تو میں باہر نکلا تو رائے جنرل کی یہ بنی کہ یہ بجٹ نہیں ہے۔ تو میں نے اسمبلی کے باہر کہا کہ آپ کیا بجٹ پر تبصرہ کر رہے ہو بھائی؟ آپ نے اس کو سنا ہی نہیں، آپ مسعود حسین کی طرف دیکھ رہے تھے۔ شام کو میں نے شہربین میں تعریف کی اور دوسرے دن ویو آئی بجٹ کے حق میں، کیونکہ شاید آپ کا پازیٹو نوٹ آیا تھا اور بھی لوگوں کے۔ تو یہ معاملات میں اس حد تک سیریس تھا کہ یہ ہو گیا۔ اور اسی رات، دوسرے دن صبح 3:30 بجے سحری پروگرام۔ یہ کہ ایک ہی آدمی، ایک ہی آدمی تھا۔ یہ ایک ہی آدمی تھا، یہ ایک ہی وائس تھی، یہ ایک ہی قلم تھا۔ یہ اللہ کا کرم کرم ہے۔ آپ کا جینوئن ہونا لازمی ہے۔ بلکہ میں اپنے شاگردوں کو اکثر کہتا ہوں، don't be ambitious, be in a missionary mode. آپ مشن پہ رہیے، کیا ہوگا؟ مشن ناکام ہوگا، what then? لیکن اگر ایمبیشن میں آپ ٹوٹ گئے تو آپ پھر سدھریں گے نہیں، آپ کا دل ٹوٹے گا۔ So it happened. ایک شاہانہ زندگی گزری، اللہ کا کرم۔ جو سوچا نہیں تھا وہ خدا نے دے دیا۔ محبتیں ملیں لوگوں کی، پیار ملا، آپ جیسے دوست ملے، کیا چاہیے؟ لیکن تالا، ژےٚ سۭتۍ ما گوٚو یُتُے یوت؟ مطلب، اِنِشٔلی اوسُکھ ژٕ اکھ آواز یۄس أسۍ بوزان ٲسۍ۔ پتہٕ ووت اکھ سٹیج، اَسہِ پیوٚکھ ژٕ وٕچھُن تہِ۔ پیوٚو نا؟ کیٛازِ ژٕ درٛاکھ لَب کٔرٕتھ ژےٚ کرٛاس، ژٕ ووتُکھ دوٗردرشن۔ مطلب، یُس یہِ چینج آف میٖڈیَم چھُ نا، یہِ تہِ چھُنا مسلہٕ۔ دیکھیے، میں نے ایک تو بہت ساری چیزیں ہیں جو ان بلٹ ہیں مجھ میں، یا کوئی چیز ہے جو مجھے بتا رہی ہے کہ تمہیں یہ کرنا چاہیے، یہ نہیں کرنا چاہیے، جس کو آپ عقل کہہ سکتے ہیں۔ حالانکہ مےٚ ٲس مٲج وَنان، ژےٚ چھے نہٕ۔ اچھا۔ تہٕ میں سوچ کے چلتا ہوں۔ اکھ وقت ووت ریڈیوَس منٛز، یِم زَن سیٖنیٲرٕس ٲسۍ، رِٹایَرمٮ۪نٛٹ گٔے واریاہ۔ تو مجھے لگا کہ چونکہ مےٚ ووٚنوُ تۄہہِ گۄڈٕنٮ۪تھٕے، بہٕ اوسُس کامہِ گوٚبُر، مجھے کام سے غرض تھا۔ پھر میں نے محسوس کیا کہ میرے لیے اب ریڈیو میں کام نہیں ہے۔ اچھا۔ ایک نیا، مطلب، میں نے یہ محسوس کیا۔ اچھا۔ کیونکہ اب سینئر آفیسرز جن سے میری بنتی تھی یا جو مجھے کام کے لیے رکھتے تھے اور سمجھتے تھے۔ یا سمجھتے تھے، جو بھی آپ کہیں، تو مجھے لگا۔ اور دوسرا یہ تھا، سچ یہ بولوں کہ چونکہ اس سے پہلے میں نے ایک پرائیویٹ چینل کے لیے کام کیا تھا، ایک پرائیویٹ ٹی وی کے لیے بھی کام کیا تھا، میں اپنے اس بایو ڈاٹا میں ٹیلی ویژن کو ایڈ کرنا چاہتا تھا، کیونکہ 25 کے بعد میں نے سوچا تھا میں ابراڈ کچھ سال گزاروں، کیونکہ ابھی تک مجھے زندگی میں موقع نہیں ملا، موقع ملا لیکن میں گیا نہیں۔ اویل نہیں کیا۔ مسعود بھائی، میں نے ابھی آپ کو کہا کہ کوئی چیز اللہ نے دی تھی۔ میرا ایک یہ تھا مزاج، طبیعت۔ عام جو ہے نا، 99 ہوں گے یا 80، 98، ایسا کچھ، کہ میں نے کیا پایا، میرا یہ فارمولا نہیں۔ میں نے کیا پایا، میں اس کو اس نظریے سے نہیں دیکھتا۔ میں کبھی کبھی اپنے سے سوال پوچھتا ہوں، میں نے کیا چھوڑا؟ حیدرآباد کے ٹی وی کی نوکری مجھے ملی 99۔ باپ نے کہا، بہٕ کس ترٛووتھس؟ میں نے کہا، میں نے ترٛوو مگر مےٚ ترٛوو سُہ نوکری۔ نوکری۔ میں خوش ہوا کہ میں نے باپ کے لیے ایک بڑی نوکری چھوڑ دی۔ I am proud of it. 2011 میں مجھے سعودی عرب گورنمنٹ ٹیلی ویژن میں اردو شروع ہو گیا۔ مجھے ایک زاہد منظور ہوا کرتے تھے، جانتا ہوں۔ ان کے تسلط سے نوکری مل گئی۔ ٹھیک ہے، لیکن اس وقت میرے والد محترم کا ایکسیڈنٹ ہوا تھا۔ اس کے بعد سیاست کی بات نہیں کروں گا، شاید آپ کی جانکاری میں ہے، مواقع ملے جو میں نے مس کر دیے۔ میرے ساتھیوں نے اویل کیے، میں نے نہیں کیے، میں جانا نہیں چاہتا تھا۔ یہ تو طریقہ یہی رہا کہ میں نے پایا کیا، وہ امپورٹنٹ نہیں ہے۔ میں کیا پا سکتا تھا، وہ امپورٹنٹ۔ لیکن غریب رہنے کے لیے، سادہ رہنے کے لیے، شریف رہنے کے لیے میں نے چھوڑا کیا؟ وہ امپورٹنٹ۔ میرے لیے، طلحہ کے لیے وہ۔ لیکن فائنلی جب میں نیٹ رزلٹ پہ آتا ہوں، میں نے تو نفع کمایا، میری فارمولا سیدھی چلی گئی۔ آج جب میں گھر گیا ریٹائرمنٹ کے بعد، بظاہر میرے ایشوز نہیں ہیں، I am welcome there. تو اس طرح سے زندگی کو جس نظریے سے میں نے دیکھا، وہ نظریہ اس نے مجھے شرمندہ نہیں کیا اور نہ ہی وہ نظریہ ناکام ہوا۔ شاید زندگی کو دیکھنے کا یہی نظریہ ہے کہ بھائی، بندہ خدا سے کہہ دے کہ تیرے عیال کا خیال میں رکھوں گا، میرے عیال کا خیال آپ رکھ لینا۔ سودا کتنا اچھا ہے، مجھے تو نفع ملا۔ اب میں بھلا خدا کے عیال کا کیا خیال رکھوں، میں تو خود محتاج ہوں۔ لیکن سودا کرنے میں کیا حرج ہے؟ اللہ بڑا ہے، کر لو، دیکھ لو کیا کر سکتے ہو۔ کرنا تو دونوں حالتوں میں اسی کو ہے۔ اسی کو ہے۔ آپ نیت تو بنا لو۔ میں اس کا ایک واقعہ آپ کو سناؤں، وہ ریکارڈ میں ہے، آپ آج بھی اس ریکارڈ میں جائیں گے۔ عاشق صاحب کے پاس جو انڈین ایکسپریس میں تھے، کیا نام ہے، پیرزادہ عاشق۔ پیرزادہ عاشق۔ جناب، ادھر شنکراچاریہ کے اس ریڈیو اسٹیشن سے ہم سیڑھیوں سے، بلکہ وہاں پہ بیڈ پہ ہمارا وہ ایک گلاس ٹمبلر میں ہماری مائک تھی، میں اور ہمایوں صاحب تھے، سید ہمایوں قیصر، میرے سینئر اور میرے بہت اچھے بھائی دوست۔ میں نے دیکھا کہ ایک ادھیڑ عمر کا، شاید اس وقت 50 اس کے آس پاس، یہاں تک پانیوں سے ہوتے ہوئے شنکراچاریہ پہنچا اوپر۔ میں نے دیکھا وہ آ رہا ہے دروازے سے، سیڑھیاں سے، مطلب میں نے اناؤنسمنٹ کی، ہمایوں صاحب، ایک دوست ہم سے ملنے شاید آ رہے ہیں، میں اندازہ لگا رہا ہوں یہ پانیوں سے گزر کر آئے ہیں، ضرور کوئی مسئلہ ہوگا، ضرور کوئی مسئلہ ہوگا۔ ہم ان سے بھی بات کریں گے، لیکن اس سے پہلے ایک دو میسجز آپ کے پاس آئے ہیں، آپ وہ پڑھیں۔ میں نے اسے اشارہ دکھایا انگلی سے، چپ رہنا، اور اشارہ دکھایا، آؤ میرے پاس بیٹھو۔ وہ خاموش میرے ساتھ بیٹھے۔ میں نے، بولیے۔ جی، میں پلوامہ سے ہوں، عابدہ میری بیٹی کا نام ہے، وہ مولانا آزاد روڈ میں پڑھتی ہیں، سمندر باغ میں رہتی ہیں، ان کا پچھلے کئی دنوں سے ہمیں اتا پتہ نہیں ہے، ہم مارے گئے، ہم کہاں ڈھونڈیں۔ چلیے، آج لسنرز کو بھی بتا دوں کہ میرا دعویٰ ہے کہ میں نے ریڈیو پر کبھی جھوٹ نہیں بولا، ماسوائے ایگزیجریشن جو ہم زعفران زار یا ڈراموں میں کرتے ہیں۔ سیریسلی رپورٹنگ میں کبھی جھوٹ، ہاں، شاید کچھ سچ نہ بولے ہوں۔ ایسا ممکن ہے۔ ایسا ممکن ہے۔ ہم وہاں ملازم ہوتے ہیں، لیکن وہ بھی مجھے یاد نہیں، لیکن میں نے جھوٹ کبھی نہیں بولا۔ تو اب یہاں دیکھیے کیا ہوا۔ سچ یہ تھا کہ سمندر باغ اور مولانا آزاد کے بارے میں ابھی تک ہمیں کوئی اطلاع نہیں تھی۔ اب دیکھو طلحہ کیا کرتا ہے۔ طلحہ سے کیا کروایا، جو بھی کروا رہا تھا۔ ہمایوں صاحب، آپ کو یاد ہوگا کہ سمندر باغ میں جو لوگ، ہمیں ابھی تک اطلاعات ہیں، اور مولانا آزاد روڈ میں، وہاں سے تمام بچے نکالے جا چکے ہیں۔ وہاں سے ایسی کوئی رپورٹ ہمیں ابھی تک نہیں ملی ہے کہ وہاں کوئی پریشانی ہو، لیکن پھر بھی اگر وہاں پولیس یا رضاکار ہوں، وہ ہمیں ضرور میسج کریں۔ تو باقی جتنے بھی کیمپس ہیں، یقیناً عابدہ کسی کیمپ میں پہنچ چکی ہیں۔ تو عابدہ، جہاں بھی آپ ہوں، کیمپ والوں کو کہیں کہ ہمیں میسج کریں تاکہ آپ کے پاپا آپ سے ملنے آ سکیں۔ یہ سب تصور ہے اور کچھ نہیں، کوئی اطلاع نہیں۔ میں نے نیت کی بات کی۔ میں اس بیٹی کے باپ کی حوصلہ افزائی کرنا چاہتا تھا، یا کہیے اسے زندہ رکھنا چاہتا تھا، اس کے حوصلوں کو زندہ رکھنا چاہتا تھا۔ ہم دوسرے موضوعات پر گئے۔ اوبویسلی۔ تو عزت دینے والے رب کی قسم، معجزہ ہوا۔ مجھے فون آ رہا ہے، فون کیا، میسج، مل باغ، مل باغ میں ایک کیمپ تھا جی، پلوامہ کی عابدہ ہمارے کیمپ میں ہیں، ان کے والد کو بتا دیجیے گا کہ مل باغ آ کر اپنے بیٹے کو لے جائیں۔ ہم نے اس کا شکریہ ادا کیا، وہ چلا گیا۔ میں 11 دن بعد وہاں سے اترا۔ ایک دن میں لال چوک میں چل رہا ہوں، عاشق مجھے ملا، پیرزادہ عاشق صاحب۔ کہا، آپ نے وہ سٹوری پڑھی تھی؟ میں، نہیں، میں کہاں پڑھتا؟ کہا، وہ آدمی پھر ہمیں ملا۔ اچھا۔ اس نے پورا بیان کیا کہ وہاں کیا ہوا اور اسے بیٹی کیسے ملی۔ اور پرسار بھارتی کے آفیشل ویب سائٹ پر وہ سٹوری 15 دن تک تھی۔ وتعز من تشاء وتذل من تشاء۔ اس میں میری کوئی کاریگری نہیں تھی، یہ وہ حالات بن رہے تھے، زبان، مجھے خیال آتے تھے، یہ کرو، یہ کرو، یہ کرو، میں کرتا گیا۔ اور اس طرح سے وہ ایک تاریخ بن گئی۔ میں نے پہلے ہی کہا، کب دوسرے کو موقع ملے گا؟ اسی طرح سے کئی واقعات ہیں جن سے مجھے لگ رہا ہے کہ میرا نظریۂ حیات وہ ناکام نہیں ہوا، اس نے مجھے شرمندہ نہیں کیا۔ میں نے زندگی کو جس طرح پیار سے دیکھا تھا، زندگی نے مجھے اسی احترام سے دیکھا۔ لیکن ایک بات تو ضرور پوچھوں گا کہ ییٚلہِ ژٕ، مطلب، رپورٹنگ اوسُکھ کران، ژٕ یِتھ پٲٹھۍ ییٚتنَس، مطلب، ژےٚ لٔجی نا پَے کہِ، مطلب، أکِس پورَس چھُ آب اَلہٕ پَلہٕ کھسان وول؟ ریڈیو میں بہت ضروری تھا میرے لیے کہ اگر بہٕ سُلی، انداز اوس آب کھسہِ۔ کھسہِ۔ تہٕ یہِ گژھِ ہے بنٛد۔ یہِ گژھِ ہے، چوٗنٛکہِ مےٚ چھُ مِزاج، بیٚیہِ آو میون مِزاج برٛونٛہہ کُن۔ بہٕ چھُس نہٕ ٲخری شاہَس تام مانان کینٛہہ، یوٚتام نہٕ مےٚ پانَس اطمینان گژھِ نا، وۄنۍ چلہِ نہٕ کینٛہہ۔ اس دن بھی وہی ہوا۔ ییٚمہِ ساتہٕ مےٚ اناؤنسمنٹ دِژ، توٚتام اوس نہٕ گۄڈٕنِکِس پورَس آب آمُت۔ توٚتام اوس آنٛگنَس منٛز آب۔ میٛٲنِس اناؤنسمنٹ دِنَس تام تہٕ بہٕ یُتھُے گراؤنڈَس منٛز ووتُس، پٔتۍ کِنۍ ژھیوٚن بنٛڈ۔ اور پھر کچھ نہیں بچا۔ گراؤنڈَس منٛز ووتُس بہٕ آبہٕ مٔنٛزی، سُہ اوس ژامُت آب وۄنۍ اَندَر، مگر پَتہٕ ییٚمہِ ساتہٕ نٮ۪بَر بہٕ درٛاس، یَتھ منٛز بہٕ گاڑِ منٛز گوس، پٔتۍ کِنۍ أتی عبداللہ برجَس سۭتۍ، یہ جو کلب ہے نا، کلب کے رائٹ سائیڈ میں وہ باندھ آگے آیا اور ہماری گاڑی واڑی، میں بھی گاڑی میں تھا، مےٚ ترٛٲو گٲڑۍ یَلہٕ تہٕ TRC اینگیولرز، تِم چھِ آیرن، تِمن دِژٕم تھپھ تہٕ کھوٚتُس بہٕ تَپٲرۍ واپس۔ اندازہ تھا، لیکن اس سے بڑی خبر آپ نے پوچھی نہیں۔ اس سے پہلے میرا گھر راج باغ میں ڈوب گیا تھا۔ مطلب، کینٛہہ دور چھِ تِم یَتھ منٛز زَن صرف اَسہِ اویلیبل چھُ صرف سٹایلٕے یوت، باقٕے چھُ سورُے گوٚمُت سُہ نا۔ وٕچھِو، دراصل چھُ آسان أکِس نفرس، بہٕ کرٕ ہا کتھ، یُس کتھ کرٕنۍ چھِ۔ پتہٕ وٕچھِو تُہۍ ہسٹری۔ یہِ صحافی تہِ لوٚگ جیل۔ بہٕ چھُس نہٕ کٔشیٖرِ ہٕنٛز کتھ کران کینٛہہ۔ انٹرنیشنل بٔڑۍ بٔڑۍ لیڈر لٔگۍ جیل۔ لٔڈی شاہ بچاو۔ کتھ ؤنۍ تٔمۍ تہِ۔ ظرافت چھِ مُشکِل کتھ سہل بنٲیِتھ، تمیُک زہر کٔڑِتھ، صاف کٔرِتھ، فلٹر کٔرِتھ برونٛہہ کُن ترٛاوٕنۍ۔ کتھ چھِ سُے یُس لیڈر کرُن چھُ یژھان، کتھ چھُ سُے یُس صحافی ونُن چھُ یژھان، کتھ چھےٚ یہِ سُے یُس مارکیٹس منٛز چھےٚ۔ تۄہہِ سمجھس؟ طنز نگارس چھُ فن۔ ظریفس چھُ یہِ فن۔ ظرافت لیکھن وٲلِس چھُ فن۔ یہِ چھُ اصل کتھ ونان۔ مےٚ بوٗز غزل بوٗزُم بشیر دادا صٲب۔ اچھا۔ پوٚت آلو دِس، دۄیہِ خٲر کرُس پوٚت آلو دِس، یا کیٛاہ تامَتھ دۄیہِ خٲر کرُس۔ مےٚ حظ لیوٗکھ اَتھ کھٔنٛز کینٛژھا دِس۔ کھٔنٛز کینٛژھا دِس۔ کھٔنٛز کینٛژھا دِس، نتہٕ سال کرُس۔ یا صاحبس کینٛہہ پِلناو متیو۔ اچھا۔ کھٔنٛز کینٛژھا دِس، نتہٕ سال کرُس، یا صاحبس کینٛہہ پِلناو متیو۔ اَڑہاک وَنُس، ڈیٚلہِ ویج منٛگُس، از نیاے پنُن أنٛزراو متیو۔ یہِ اگر ویٹھۍ پوٗٹھۍ تُہۍ لیکھان چھِو، تُہۍ چھِو اَتھ وَنان کرپشن، رِشوت، ویٹھۍ لفظ چھِ گژھان۔ تھوڑا صاحبس آسہِ گژھان مُشکِل۔ مُشکِل گژھان۔ یَتھ باسہِ آسہِ أمۍ ہا ووٚن بِچارَن بٲتھ۔ وۄنۍ کَتھ گٔے؟ اَمیُک دوٚیِم شعر چھُ، تَتھ حظ چھِ بَڑٕ حسیٖن شٲعری۔ تَتھ چھِ فنکٲری۔ گۄڈٕنِچ لاین بوٗزِ، پَتہٕ وَنہٕ بہٕ دوٚیِم لاین، مگر گۄڈٕنِچ لاین تہِ۔ یو روتٕلۍ اَسہِ وٕچھ خوابَس منٛز۔ اچھا، یو روتٕلۍ اَسہِ وٕچھ خوابَس منٛز۔ دۄدٕ پیالہٕ مےٚ مَسوَل پِلناوان۔ اوے۔ یو روتٕلۍ اَسہِ وٕچھ خوابَس منٛز۔ دۄدٕ پیالہٕ مےٚ مَسوَل پِلناوان۔ بیدار گٔژھِتھ تعبیٖر وٕچھُم۔ اچھا۔ اَسہِ ژوٗرِ نِمٕژ چھےٚ گاو مَتیو۔ اچھا۔ مۄکلو، ختمٕے کوٚرُکھ سورُے، ہاں؟ أکۍ اُستاد شٲعرن ووٚن، دوٚپُن، ہے، اَتھ حظ چھُ شعرُت زبردست۔ زبردست۔ گۄڈٕنِچ لاینہِ سۭتۍ چھُنہٕ باسان کہِ اَمہِ پتہٕ ژھٕنکھ ژٕ اَتھ یہِ ترٛٹھ۔ اَتھ چھِ پٔزۍ پٲٹھۍ ترٛٹھ پیٚمٕژ۔ تہٕ یہِ ووٚنُم کہِ یہِ اوس، یا یِتھَے پٲٹھۍ تۄہہِ آسہِ مےٚ اکھ غزل۔ بیٚیہِ چھُ یُس یہِ طنز نگار وَنیٛامَس، جیٚنوَن ژھٲنٛڈِوُن۔ جیٚنوَن چھُ مےٚ نِش سُے طنز نگار یُس پانَس مذاق کَرِ۔ بیٚکِس ٹٲنہٕ ژَٹُن چھُنہٕ مزاح۔ مزاح چھُ پانَس۔ شہرت ییٚمۍ سٕنٛز شہرن گامن، سُے گوس بہٕ۔ اچھا، یہِ چھُ تۄہہِ پانَس مُتعلِق لیوٗکھمُت۔ اچھا۔ شہرت ییٚمۍ سٕنٛز شہرن گامن، سُے گوس بہٕ۔ کاڑٮ۪ن سٕرٕ سٕرٕ بیٚیہِ منہِ کامن، سُے گوس بہٕ۔ کاڑٮ۪ن سٕرٕ سٕرٕ بیٚیہِ منہِ کامن، سُے گوس بہٕ۔ ژھانڈان یَس ٲس سٲرٕے بستی شہرس منٛز۔ ژھانڈان یَس ٲس سٲرٕے بستی شہرس منٛز۔ چھاپہٕ ییٚمِس پیوٚو یَوٕ بیٚیہِ یَوٕ شامن، سُے گوس بہٕ۔ سُے گوٚو۔ مٲج پنٕنۍ ٲس طلحہ صٲبس راتھ ونان۔ اچھا۔ مٲج پنٕنۍ ٲس طلحہ صٲبس راتھ ونان، گانٛد یِوان چھےٚ یِمن کلامن۔ سُے گوس بہٕ۔ دٮ۪دِ ہُنٛد دوٚپ۔ اچھا۔ دٮ۪دِ ہُنٛد دوٚپ۔ فرمان مےٚ چھُم از تامتھ یاد۔ دٮ۪دِ ہُنٛد دوٚپ فرمان مےٚ چھُم از تامتھ یاد۔ زٮ۪نہٕ چانے اَسہِ گٔیہِ بتہٕ کامن۔ سُے۔ اَتھ منٛز چھُ تۄہہِ تھوڑا زیادَے پَہَن کوٚرمُت، تِکیٛازِ حقیٖقت چھَنہٕ سۄ کینٛہہ۔ حقیٖقت چھا نہ چھا، مےٚ چھُ گوٚنٛزرمُت پان۔ میں کامیابی کا جشن منا رہا ہوں۔ مجھے سوگ ہے کہ شاید محنت کرتا تو کچھ اور بھی کر سکتا تھا، لیکن الحمدللہ آج لوٹ آیا ہوں گھر۔ ایک لمبی، مطلب، مزاح نگار بنیوم، اداکار بنیوم، صداکار بنیوم، پروڈیوسر بنیوم، یہِ کینٛژھا روٗدُس، لُکن منٛز روٗدُس۔ تو خۄدا صٲبَس کُن شُکُر، یہِ چھُم نہٕ کینٛہہ کہِ کٲنٛسہِ ہٮ۪کہٕ نہٕ بُتھ دِتھ، کٲنٛسہِ ہُنٛد تہِ چھُم نہٕ کینٛہہ۔ خوش ہوں، الحمدللہ۔ آج تک اچھی گزری، لیکن یہاں سٹاپ نہیں ہے۔ تھوڑا سا وۄنۍ چھُ 2 میلَس پٮ۪ٹھ روڈ گژھِ چینج، باقی ابھی میں ہوں۔ تۄہہِ چھَنہٕ زیادٕ خۄش گژھنٕچ ضروٗرت۔ نہ، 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 بہٕ چھُس، I am in the field، میں وہیں پہ ہوں۔ بہٕ چھُس اِن فیکٹ زیادٕ خۄش۔ نوازش، عنایت۔ کیٛازِ یُس زَن یہِ، تُہۍ ٲسوٕ نا گٔنٛڈِتھ ٹیٚکلِس؟ ہاں، تہِ چھُ۔ چھُو نا؟ تھوڑا سا۔ تَتھ چھُ پَنُن، یُس یہِ ٹیٚکلِس گٔنٛڈِتھ چھُ آسان، أمِس چھُ آسان أتھۍ أنٛدۍ أنٛدۍ نَژُن، یوٗتاہ تٔمِس سُہ، تَتھ منٛز چھِ لِمِٹیشنہٕ تہِ آسان۔ ضروٗری کنڈِشنز۔ کنڈِشنز چھِ آسان۔ بہرحال سرکٲرۍ مُلٲزِم۔ تہٕ اس لیے تھوڑا بہت یُس زَن کریٹِوِٹی چھُنہٕ موٗمُت ٹِکیُل کینٛہہ میانہِ حسابہٕ۔ تہِ چھُ پوٚز۔ مگر اَتھ منٛز گوٚو اَکھ شاید سُہ چیٖز روزِ مےٚ کہِ یُس مےٚ یہِ دور اوس، یَتھ منٛز بہٕ بَڑٕ اَصٕل سوٗنٛچِتھ اوسُس ہٮ۪کان یا لیٖکھِتھ اوسُس ہٮ۪کان، وہ دور تو گزرا۔ اور الحمدللہ، اور میں آپ کو ایک اور بات بھی بتاؤں، میں نے نوکری اچھی کی، بہت اچھی نوکری کی، کہ زِٹھٮ۪ن سۭتۍ لڑائی، مگر کام the best, کام سے کام رکھو، اپنے آرگنائزیشن کے لیے کام کرو، اپنی منسٹری کے لیے کام کرو، اس میں میں نے کوئی کمپرومائز نہیں کیا۔ تو اچھا، تو توے چھُ شاید دِلس تَتھ اوس وجہ یہِ کہِ یہِ ٲس نیت کہِ گرٕ جو میں لے رہا ہوں، سُہ گوٚژھ رُتُے اَژُن گرٕ۔ گرٕ گوٚژھ نہٕ اَژُن تہِ، ییٚمہِ سۭتۍ پگاہ میٲنی شُرۍ مےٚ سوال کرن۔ وہ نہیں سوچا کبھی۔ شوٗژ۔ ایسا ہی کہہ سکتے ہیں۔ شوٗژ، یُس کُنہِ لگہِ، یَتھ کانٛہہ پھل نیرِ۔ مےٚ اوس پَنُن مول وَنان، دوٚپُن، حرام چھُنہٕ پوٗرٕ گژھان کینٛہہ، حلال چھُنہٕ پَرٕ پٮ۪وان کینٛہہ۔ حلال آسہِ کم، مگر ژےٚ روزی نہٕ کمی کینٛہہ۔ حرام زینان زینان، اَتھ چھُنہٕ اینڈ گژھان کینٛہہ۔ یہِ چھُ پوٚتُس توبَس پٮ۪ٹھٕے، ییٚمِس باسان ہے غلطی ہا گوٚو، اَتھ گٔے نہٕ بٔرژَرٕے۔ تو وہ چیز تھی، وہ پڑھایا گیا تھا ہمیں مدرسے میں، گود میں ماں کی، ابا حضور نے۔ اور ووٚنمو نا، مےٚ حظ ٲس اتفاقاً بچپنس منٛز اوس مےٚ کنس تل ونان مول شعر، مولانا جامی، مولانا رومی۔ بلکہ آز اوس مےٚ سوٗنٛچمُت ٲدۍ بہٕ ونہٕ اکھ حکایت تۄہہِ پننٮ۪ن دوستن بوزناونہٕ خٲطرٕ۔ تِمے شعر ہٮ۪تھ کھوٚتُس بہٕ، مثلاً، میرا طریق امیری نہیں فقیری ہے، خودی نہ بیچ، غریبی میں نام پیدا کر۔ یہ میں نے اپنی زندگی کا قانون بنا دیا۔ کوئی مانے یا نہ مانے، لوگوں سے مل کے انالیسس کرے، تحقیق کرے تو، لیکن قول یہی تھا اقبال کا، میرا طریق امیری نہیں فقیری ہے۔ کہنا نہیں چاہوں گا، جب مجھے عرب کی نوکری ملی، بہت خوبصورت پیکج ملا، اپنے پیچھے گاؤں کی طرف دیکھا، دل نے نہیں مانا کہ مجھے نہیں چھوڑنا ہے یہ جگہ، مجھے نہیں جانا ہے، نہیں گیا۔ آپ ون ژٕ میٲنۍ کہالت یا میٲنۍ فرض شناسی، آپ کی مرضی، بٹ مجھے آج بھی وہ فیصلہ صحیح لگتا ہے، غلط نہیں لگتا۔ مجھے یہیں رہنا چاہیے تھا، کیونکہ اس کے فوراً بعد میرے والد صاحب کا انتقال ہوا، کچھ 1-1.5 سال بعد۔ تو اچھا لگا کہ میں ان کے پاس تھا، وہ میرے پاس تھے، یہ سب ہوا۔ دراصل ونمو بہٕ ایک، مےٚ ووٚن مےٚ پھیرن ہٮ۪تھ کھسوس۔ جوانن گژھِ اکھ کتھ ونٕنۍ۔ مولانا رومن کٔر نصیحت، مثنوی منٛز چھِ، مجھے کنفیوژن ہے تھوڑا سا، مولانا جامی یا رومی، یہِ چھِ مثنوی تِہنٛز۔ یہِ چھُ کران بچس نصیحت، پننِس نیٚچوِس۔ سُے مثنوی، سُے حکایت أنۍ علامہ اقبالن۔ سُہ ؤنۍ تٔمۍ پننِس بچس جاوید اقبالس۔ مگر اصلاً چھُ یہِ عقاب سُنٛد بچہِ تہٕ عقاب کران کتھ۔ کتھ چھو پتہ کیٛاہ چھِ؟ فرمٲیِو۔ عقاب چھُ ہیوٚر، بچہِ چھُ أمِس بونہِ اکھ ٲلِس منٛز وٕچھان، مٲج چھے۔ مسعود، داد دینا کیا بڑی بات ہے، کیا بات کہی ہے۔ ییٚلہِ یہِ مٲج اورٕ واپس ؤژھ، یہِ چھُ أمِس بچس، بچہِ ووٚتھُس موجی، دوٚپُس، "اور بہٕ اوسُے ژےٚ وٕچھان، اَتہِ آسہِ مَزٕ، اَتہِ آسہِ مَزٕ۔" بچن دیُت جواب پننِس عقاب کے بچے کو، مولاناہن دیُت پننِس نیٚچوِس، علامہ اقبالن ووٚن جاوید اقبالس۔ أمۍ ماجہِ ووٚن أمِس بچس، دوٚپُس، "اَتہِ چھُنہٕ مَزٕ۔ مَزٕ چھُ اوٚتام واتنس۔" That's it. 4 گٲنٛٹن چھُس بہٕ روٗدمُت ریڈیو گیٹ نیٚبرٕ کنہِ شیٖنس منٛز، اندر درٛاس نہٕ کینٛہہ۔ پرٛاریوس، 1.5 کٔرٕم، ڈائریکٹر بٔنِتھ درٛاس۔ اگر تَمہِ دۄہ میون ایگو ہرٹ گیو، ہے، کچھ نہیں بنتا۔ ندامت، عجز، انکساری اور سعی مسلسل، کوشش کرتے رہو۔ اور مزہ وہاں جانے میں نہیں ہے، مزہ اس سفر میں ہے۔ کشمکش میں ہے، سفر میں ہے۔ کشمکش میں ہے۔ یہ جوانوں سے بات کر رہا ہوں۔ اور دوسری بات، پرواز ہے دونوں کی اسی ایک فضا میں۔ فضا میں۔ پرواز ہے دونوں کی اسی ایک فضا میں، کرگس کا جہاں اور ہے اور شاہیں کا جہاں اور۔ خوش، الحمدللہ، گزری، اچھی گزری۔ آگے بھی امید کروں گا کہ اچھی گزرے گی۔ ایک نئی شروعات ہے۔ انشاءاللہ۔ خیر، ناظرین، یہِ اوس سُہ طلحہ جہانگیر یُس شاید تُہۍ زٲنِو نہٕ کینٛہہ۔ یہ سنجیدگی، جو سنجیدہ ہی ہوگا وہی ہیومر کر سکتا ہے، اور وہی بہت کمپلیکس سچویشنز کو آسان زبان میں ایکسپریشن دے سکتا ہے اس بات کو۔ خیر، اب تو یہ فری ہیں ہی، میں، مطلب، یہ خوش کتنے ہیں یہ تو انہوں نے بتایا، لیکن میں تو خوش ہوں کہ ایک شخص آزاد ہو گیا، بات کرنے کے لیے ٹائم بھی ملے گا اسے اور سوشلائزیشن کے لیے بھی ٹائم ملے گا۔ آنے والے دنوں میں پھر ملیں گے۔ طلحہ صاحب، آپ کا بہت بہت شکریہ۔ نوازش اور آپ کا بھی۔